تِم ٲسۍ تَمہِ ساتہٕ سربسجود سپدان در دربارِ حضرت اللہ جل وعلا۔ ییٚمہِ ساتہٕ مُسلمانَس آسہِ از مُصیٖبت، پریشٲنی، دِل آسٮ۪س بے قرار، یہِ کیٛاہ کران اَمہِ ساتہٕ کٲم؟ چلاوان موبایل، کھسان ہیوٚر، کھسان ہیوٚر، ہاں، سجاوان رۄب کٔرِن رحم غٲبتٕچ محفل۔ اَسہِ چھُ یِہوٚے کار، اللہ رب العزت بچٲیِن۔ نبی رحمت صلی اللہ علیہ وسلمس متعلق فرمو، اذا حزبه امر صلى، کہِ ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلمس کانٛہہ تکلیف اوس آسان، کانٛہہ غم اوس آسان، تَمہِ ساتہٕ ٲسۍ نبی رحمت صلی اللہ علیہ وسلم نماز ادا کران۔ مُسلمانو، ییٚلہِ اِنسان نٮ۪ماز چھُنہ ادا کران، ییٚلہِ یہِ ڈٮ۪کہٕ چھُنہ ترٛاوان، یہِ کِبرُک ڈٮ۪کہٕ، ہنٛگہٕ منٛگَے گُمنڈ تہٕ تکبر، خبر کَمیُک؟ ہنٛگہٕ منٛگَے، ییٚلہِ یہِ ڈٮ۪کہٕ چھُنہ مُسلمان ترٛاوان زٔمیٖنَس، رۄبَس برونٛٹھ کَنہِ، رۄبَس برونٛٹھ کَنہِ، باقیَس برونٛٹھ کَنہِ نہٕ کینٛہہ، رۄبَس برونٛٹھ کَنہِ، رۄبِ کائنات چھُ اَتھ دِلَس سکوٗن تہٕ اطمینان کران۔ رۄب چھُ قدردان، رۄب چھُ قدر کران اَتھ سٲنِس ڈٮ۪کہٕ ترٛاونَس۔ اَتھ سٲنِس کمزور عبادت کرنس چھُ سٮ۪ٹھاہ زیادٕ قدردان رۄبِ کائنات۔